نہ، ژٕ بیٚہہ، اکھ بیٚہہ أتھی نِش، اکھ بیٚہہ أتھی نِش۔ گاڈ بیٚہہ زٕ۔ نعرۂ تکبیر۔ اللہ اکبر۔ نعرۂ رسالت۔ یا رسول اللہ۔ بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. God helps those who helps them ourselves. خدا چھُ تِمنٕے لوٗکن مدد کران یِم پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ چھِ وۄتھان۔ آز 23 نومبر 2017، یُس ذی عزت شہرین سۭتۍ لوگری پوٗرس منٛز میٖٹِنٛگ میٛٲنۍ چھِ وٕنکیٚنس گژھان۔ بہٕ چھُس ییٚتہِ آر پار خود مختارُک چیئرمین۔ بہٕ چھُس دِلچو گہرایو ییٚتہِ کِس أمِس نفرس تہِ مُبارک باد دِوان، ییٚمۍ آر پار خود مختار پارٹی منٛز جویِن آز کوٚر۔ البتہ پارٹی ہُنٛد نصب العین چھُ پنُن نفر کڑون نہٕ أسۍ نوٚن کینٛہہ، کیازِ ہر کُنہِ چیٖز گژھِ سِکریسی آسُن۔ مگر بہٕ چھُس ونان، لگ بگ 1947 پٮ۪ٹھ، 1947، اتہِ پٮ۪ٹھٕ یہِ سڑک مےٚ لوگری پورس منٛز وٕچھ، تِژھٕے چھِ یہِ سڑک، یوٚت یہِ گورنمنٹ بوایز مِڈل سکوٗل اسہِ لوگری پورس منٛز چھُ، یہِ چھُ تیُتھُے۔ یہِ کیازِ چھُنہٕ اپگریڈ گوٚمُت ہائی سکوٗل؟ اور اَمہِ کِس صحنس کیازِ چھَنہٕ فینسِنگ آمٕژ بناونہٕ؟ یہِ لوگری پورہ ییٖژاہ بستی ٲسِتھ سب سینٹر کیازِ چھُنہٕ قٲیِم؟ اور پار! اور پار! اور پار! یہِ ذرایع۔ اگر آنگن واڑی سینٹر ژور چھِ، ژور محلہٕ، یِم۔